میانیو ملکو، جنتس کٔرِو میک اپ۔ اے میانیو ملکو، جنت سجٲیِو۔ اے میانیو ملکو، جنت پٲرٲیِو۔ اے میانیو ملکو، جنتس کٔرِو زیب و زینت۔ بے نیاز خدایہِ، زیب و زینت کیازِ چھُس کرُن؟ اورٕ یِوان جواب، اے میانیو ملکو، میٲنۍ بندٕ چھِنا از ماہِ رمضانس منٛز محنت کران؟ یُس نا راتھ اوسُم فجرس ہٮ۪کان تھوٚدُے ؤتھِتھ، سُہ حض چھُ آسان 3:30 پٮ۪ٹھے از بیدار۔ یُس نا راتھ اوس ہٮ۪کان بستر منٛزے نیٖرِتھ، از حض چھُ سُہ راتۍ راتس ژورِ لٹہِ گرِ نظر دِوان۔ یُس نا راتھ تام اوس بستر منٛز ہٮ۪کان نیٖرِتھ، از حض چھُ سُہ راتس آسان تارک گٔنٛزراوان، کر واتہِ سحری ہُنٛد وقت، کر واتہِ تہجدُک وقت، یا چھُ نِندٕر کران قربان، یا چھُ آرام کران قربان۔ کالچن نا اوس یہِ آسان گہے گہے، خۄفتن بانگ ٲسٕکھ آسان پٔرمٕژ، یہِ اوس آسان در بستر۔ مگر از حض چھِ أمِس رٲژ ہٕنٛز 10 بجان مسجدِ منٛزے، از حض چھِ أمِس رٲژ ہٕنٛز 10:30 بجان مسجدِ منٛزے۔ از حض چھُ اورے لوٗر ڈٔکھرٲے ڈٔکھرٲے یہِ ژیٖرۍ یِوان۔ از حض چھُ اورٕ دیوارن تھپھ کٔرۍ کٔرۍ ژیٖرۍ گرٕ واتان۔ از حض چھُ لورِ ڈٔکھرٲے ڈٔکھرٲے مسجد نیران۔ میانیو ملکو، یہِ چھُنہٕ سختی برداشت کران، یہِ ہا روزِ اتہِ سختی برداشت کران۔ بہٕ ہا تھاوس جنت شیٖرِتھ تہٕ پوٗرِتھ، سُہ گژھٮ۪م اورٕ یُن، تٔمِس گژھٮ۪م نہٕ جنتس منٛز اژان اژان تکلیفٕے محسوٗس گژھُن۔ والاحترام، محترم المقام جناب پیر زادہ غلام محی الدین قادری حفظہ اللہ، نائب امام بقعہ عالیہ، منتظمین، اراکین، عہدیداران بقعہ عالیہ، ادارہ اوقاف غوثیہ، سرائے پائن، مہاراجہ بازار، امیرا کدل، سرینگر۔ بزرگان دین و ملت، نوجوانان ملت اسلامیہ، دور و نزدیک پٮ۪ٹھ تشریف انن والیو، عقیدت مند تہٕ باغیور مسلمانو، عزیز بچو، پردہ نشین خواتین و حضرات، معزز حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فجزاکم اللہ احسن الجزاء فی الدنیا والآخرہ۔ تمام تعریف، حمد تہٕ ثنا اللہ تعالیٰ سٕنٛدِس ذاتِ الوہیتس کُن، ییٚمۍ وحدہ لا شریکن اسہِ از شیٚیمہِ ماہ رمضان المبارکہٕ کہِ دۄہ نمازِ ظہر برونٛٹھ یتھ بقعہ عالیہس اندر یکوٹہٕ جمع گژھنُک توفیق عنایت فرمو۔ حمد و ثنا پتہٕ بٔنِن تُہنٛدِ تہٕ میانہِ طرفہٕ ادبن تہٕ احترامن بے شمار درود و سلامن ہٕنٛز ڈٲلۍ بر ذاتِ اقدس احمد مجتبیٰ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس مبارک ترین ذاتس پٮ۪ٹھ۔ راتھ کوٚر مےٚ تُہنٛدِس خدمتس اندر یتھ بقعہ عالیہس اندر ماہ رمضان کی عظمت کے حوالہ، ماہ رمضان کی حکمت کے حوالہ، ماہ رمضان کے مقصد کے حوالہ مختصر کینٛہہ گزٲرِشات۔ تہٕ وقتن دیُت نہٕ زیادٕ ساتھ کینٛہہ۔ از کرو یتھ قۭمتی وقتس اندر کوٗشش کہ اتھ مضموٗنس سۭتۍ گوٚژھ کما حقہ انصاف گژھُن۔ اللہ رب العزتن ہیوٚت ماہ رمضانُک ناو قرآن پاکس اندر، ییٚلہِ زن نہٕ یِتھ پٲٹھۍ باقٕے رٮ۪تن ہُنٛد ناو ہٮ۪نہٕ آو کینٛہہ، یِتھ پٲٹھۍ قرآن مقدسس اندر ماہ رمضانُک ناو آو واضح طور ہٮ۪نہٕ۔ اللہ تعالیٰ چھُ فرماوان، پارہ نمبر 2، سورہ بقرہ، آیت نمبر 185 اندر، شهر رمضان الذي أنزل فيه القرآن۔ ماہ رمضان المبارکس چھِ اکھ خصوٗصیت یہِ، امِچ اکھ عظمت چھِ یہِ، امِچ اکھ حکمت چھِ یہِ، امیُک اکھ بنیٲدی مقصد چھُ یہِ، اتھ منٛز آو قرآن مقدس نٲزِل کرنہٕ۔ شاباش، ماہ رمضانس منٛز آو قرآن مقدس نٲزِل کرنہٕ۔ راتھ کوٚر مےٚ عرض، ماہ رمضانٕکۍ بنیٲدی ترٛےٚ معنی۔ مےٚ چھُ اُمید قوی کہ یِم راتھ ٲسۍ ییٚتہِ تشریف تھٲوِتھ، تِمن آسہِ پوٗرٕ پٲٹھۍ یاد کہ ماہ رمضانس کیازِ چھِ ونان ماہ رمضان۔ امیُک ژوٗرِم معنی، اللہ رب العزت چھُ فرماوان، ماہ رمضانس منٛز آو قرآن نٲزِل کرنہٕ۔ شاباش، ماہ رمضانس منٛز آو قرآن نٲزِل کرنہٕ۔ یِم قرآن مجیدٕکۍ حٲفظ چھِ، یِم قرآن مجید چھِ پران، یِم ہر دۄہ چھِ قرآن پاکس تلاوت کران، یا یِم قرآن مجید کٮ۪ن آیات بیناتن پٮ۪ٹھ یا امہِ کٮ۪ن رموزاتن پٮ۪ٹھ چھِ غور کران، تِمن آسہِ یہِ پوٗرٕ پٲٹھۍ معلوٗم، اللہ تعالیٰ ہن کوٚر قرآن مجیدس اندر ترٛٮ۪ن جاین بیان نزول قرآنس متعلق۔ اکھ گوٚو پارہ نمبر 2، سورہ بقرہ، آیت نمبر 185۔ اللہ تعالیٰ چھُ فرماوان، شهر رمضان الذي أنزل فيه القرآن۔ ماہ رمضان چھُ سُہ رٮ۪تھ یتھ منٛز اللہ تعالیٰ ہن قرآن مقدس کوٚر نٲزِل۔ شاباش، یتھ منٛز اللہ تعالیٰ ہن قرآن مقدس کوٚر۔ پتہٕ ییٚلہِ قرآن پران پران أسۍ برونٛہہ پکو، پارہ نمبر 25، سورہ دخان، آیت نمبر 3، اللہ تعالیٰ چھُ فرماوان، إنا أنزلناه في ليلة مباركة۔ بے شک کوٚر اسہِ برکت واجنہِ رٲژ منٛز قرآن نٲزِل۔ کٔژ حُکم گٔے؟ زٕ۔ پتہٕ ییٚلہِ أسۍ قرآن مجید پرو، پارہ نمبر 30، سورہ القدر، آیت نمبر 1، اللہ تعالیٰ فرمان، إنا أنزلناه في ليلة القدر۔ بے شک کوٚر اسہِ قرآن مقدس قدر واجنہِ رٲژ منٛز نٲزِل۔ وۄنۍ اگر اکھ عام انسان ییٚمِس نہٕ یہِ مہارت آسہِ، یُس نہٕ اہل علمن پتہٕ پتہٕ آسہِ پوٚکمُت، ییٚمِس نہٕ پوٗرٕ امہِ سمندرٕچ زان آسہِ، ییٚمِس نہٕ پوٗرٕ امہِ سمندرٕچ واقفیت آسہِ، تُہنٛدِس ذہنس منٛز گژھِ سوال کھڑا، ہے، اللہ تعالیٰ چھُ ونان أکِس جایہِ، یہِ کوٚرُم ماہِ رمضانس منٛز نٲزِل، بیٚیِس جایہِ چھُ ونان، یہِ کوٚرُم برکت واجنہِ رٲژ منٛز نٲزِل، بیٚیِس جایہِ چھُ ونان، یہِ کوٚرُم قدر واجنہِ۔ یہِ انسان گژھِ یہِ وننہٕ خٲطرٕ مجبوٗر، نعوذ باللہ، یہِ چھا تورٕ پھیرٕ کِنہٕ یہِ چھُ میٲنِس ذہنس منٛز پھیرٕ؟ یِہوٚے سمجھن خٲطرٕ چھُ أکِس انسانس مرشد سٕنٛز پٮ۪وان ضروٗرت، یا ؤنۍتو استاد سٕنٛز ضروٗرت، یا ماسٹر سٕنٛز ضروٗرت، أکِس وتہٕ ہاوکِس سٕنٛز ضروٗرت، یُس وتہٕ ہاوُک أمِس شاگردس یِمو رازو نِش چھُ پوٗرٕ وٲقف کران، یِم راز چھِ یِوان مُژرن۔ لہذا گژھِ نہٕ عام لُکن ہُنٛد تِمن مسلہٕ مسٲیلن منٛز دخل دیُن، یِمن مسلہٕ مسٲیلن ہُنٛد علم آسہِ نہٕ۔ کیٛاہ پتہ چھِ انسان ما ہیٚکہِ پننِس ایمانس گِنٛدِتھ، کیٛاہ پتہ چھِ انسان ما ہیٚکہِ لُکہٕ ہٕنٛدِس ایمانس گِنٛدِتھ۔ لہذا پزِ نہٕ عام لُکن تِمن مسٲیلن منٛز دخل اندٲزی کرٕنۍ کینٛہہ، یِمن مسلہٕ مسٲیلن ہُنٛد علم عام لُکن چھُنہٕ آسان۔ یہِ مسلہٕ گژھِ ترٛاوُن علماء کرامن پٮ۪ٹھ۔ وۄنۍ اگر تُہۍ اتھ سوالس بِہِو پانہٕ جواب ژھانڈنہِ، ییٚمہِ عظیٖم تریٖن تہٕ مُقدس پلیٹ فارمہٕ پٮ۪ٹھ چھُس بہٕ عرض کران، نہ جانے تۄہہِ کۭژاہ کِتاب چھِ امہِ خٲطرٕ اننہِ، تۄہہِ کوتاہ مُطالعہ چھُ امہِ خٲطرٕ کرُن، پتہٕ تہِ خبر سمجھ ییٖوا نہ ییٖوا، پرُن تگِوا نہ تگِوا، پتہٕ پایہِ تکمیٖلس وٲتِوا نہ وٲتِوا۔ ییٚمہِ ساتہٕ مےٚ برونٛٹھ کنہِ یہِ مسلہٕ آو، تتھ چھُم اللہ تعالیٰ گواہ کہِ مےٚ کۭژاہ کِتابہٕ پیٚیہِ امہِ خٲطرٕ کھنگالنہِ، مےٚ کۭتِہن وۄستادن علماہن پیوٚو امہِ خٲطرٕ دامن رٹُن، مےٚ کوتاہ سفر چھُ امہِ خٲطرٕ کوٚرمُت، یہِ بہٕ تۄہہِ 2 مِنٹن منٛز ونہو۔ تہِ چھِ ییٚمہِ ممبرِ پاک پٮ۪ٹھ مےٚ تہٕ میٲنِس خۄدایس پتہ، یہِ تُہۍ 2 مِنٹن منٛز بوٗزِو۔ یاد گژھِ تھاوُن، اللہ تعالیٰ ہن کوٚر ماہِ رمضان کہِ حوالہٕ قرآنِ پاکس منٛز ترٛٮ۪ن جاین یہِ حُکم نٲزِل۔ أکِس جایہِ ووٚنُن ماہِ رمضانس منٛز کوٚرُم نٲزِل، بیٚیِس جایہِ ووٚنُن برکت واجنہِ رٲژ منٛز نٲزِل، بیٚیِس جایہِ ووٚنُن قدر واجنہِ۔ ییٚلہِ وۄنۍ أسۍ پوٗرٕ پٲٹھۍ اکھ مُطالعہ کرو، تیٚلہِ چھِ یہِ کتھ یِوان برونٛہہ کُن۔ دپان اللہ تعالیٰ چھُ شبِ برٲژ ہٕنٛزِ رٲژ ملکن ونان، اے میانیو ملکو، یُہُس ؤریس منٛز کرہون قرآن نٲزِل۔ توے چھِ ونان شبِ برٲژ اکھ ناو برکت واجِنۍ راتھ تہٕ فٲصلٕچ راتھ۔ امہِ دۄہ چھُ اُمتِ مسلمہ خٲطرٕ سُہ فٲصلہٕ گوٚمُت، یتھ فٲصلس پٮ۪ٹھ اُمتِ مسلمہ تا صبحِ قیامت روزِ قٲیِم تہٕ دٲیِم، یعنی قرآنِ مجید نٲزِل کرنُک فٲصلہٕ۔ اتھ تہِ آو وننہٕ نزولِ قرآن، اگرچہ اتھ ونان چھِ نزولِ فیصلہ، مگر عرفِ عامس منٛز آو اتھ تہِ وننہٕ نزولِ قرآن۔ گوٚو، امہِ دۄہ کوٚر اللہ تعالیٰ ہن ملکن منٛز اعلان۔ گوٚو، پارہ نمبر 25، سورہ دخان، آیت نمبر 3 پٮ۪ٹھ گوٚو عمل۔ پتہٕ اوس ماہِ رمضانُک رٮ۪تھ، پارہ نمبر 2، سورہ بقرہ، آیت نمبر 185۔ ییٚتھۍ رٮ۪تس منٛز چھِ یِوان شبِ قدر، پارہ نمبر 30، سورہ قدر، آیت نمبر 1۔ اللہ تعالیٰ ہن کوٚر لوحِ محفوظ پٮ۪ٹھٕ سورُے قرآن بیک بار آسمانِ دُنیہکِس بیت العزتس پٮ۪ٹھ ترٛہوے سپارٕ نٲزِل۔ ہُمہِ دۄہ کوٚرُن فٲصلہٕ، گوٚو تتھ آیتس پٮ۪ٹھ عمل۔ پتہٕ آو ماہِ رمضانُک رٮ۪تھ، یتھ منٛز چھِ یِوان شبِ قدر۔ پتہٕ گوٚو قرآنِ مجیدُک نزول برابر لوحِ محفوظ پٮ۪ٹھ آسمانِ دُنیہکِس بیت العزتس پٮ۪ٹھ ترٛہوے سپارٕ۔ امہِ پتہٕ آو حسبِ ضروٗرت 23 ؤرین یہِ قرآنِ پاک چٲنِس تہٕ میٲنِس غمخوار پیغمبر سٕنٛدِس ذاتِ مبارکس پٮ۪ٹھ نٲزِل کرنہٕ۔ پتہٕ یۄس گۄڈٕنِچ وحی نٲزِل گٔے، امہِ دۄہ اوس 3، 8 یا 9 ربیع الاول۔ یا 17 یا 24 ماہ رمضان، 41 عام الفیل، 12 ماہ فروری، 610 عیسوی، بروز بٹوار، بوقت سحر، ییٚمہِ ساتہٕ کوہِ حراہس اندر چٲنِس تہٕ میٲنِس نبی صٲبس پٮ۪ٹھ چھُ گۄڈٕنِچ وحی نٲزِل گژھان۔ گوٚو ماہ رمضانس چھُ اکھ شرف یہِ، اللہ تعالیٰ ہن چھُ یتھ اندر کوٚرمُت قرآن پاک، ؤنِو بڑِ بڑِ، قرآن پاک، یہِ چھُ بوٚڑ شرف میوٗلمُت کتھ؟ ماہ رمضانس۔ اور یِم گٔے ژور معنی یِم مےٚ عرض کٔرۍ راتھ ترٛےٚ، تہٕ از کوٚرُم یہِ اکھ معنی عرض۔ امہِ پتہٕ کوٚر مےٚ تُہنٛدِس خدمتس اندر شعب الایمانُک حدیث مبارک عرض، امیُک اکھ بند پوٚر مےٚ۔ اور یتھ پٮ۪ٹھ محنت کٔرِتھ مےٚ یہِ تۄہہِ کیلکولیشن کٔرِتھ ووٚن، یُس انسان تہجد، شام نماز، خۄفتن نماز تہٕ تراویح پرِ، ییٚمہِ حدیث مبارکہٕ کہِ معنی مطابق چھُ تٔمِس اللہ تعالیٰ پوٗرٕ ماہ رمضانس اندر 41,40,000 نیکی لیکھان نامۂ اعمالس۔ تہٕ یپٲرۍ چھِ ادارے اوقاف غوثیہٕکۍ یِم زعماء کرام پیاران، تُہۍ ترٲیِو پننٮ۪ن پننٮ۪ن چندن اتھٕ ماہ رمضان کہِ محبتہٕ، بیٚیہِ یُس یہِ بوٚڑ دربار چھُ، امی دربار کہِ محبتہٕ ترٲیِو تُہۍ سٲری پننٮ۪ن پننٮ۪ن چندن اتھٕ۔ ییٚمِس 10 رۄپیہِ آسن، 5 رۄپیہِ آسن، 50 رۄپیہِ آسہِ، 100 رۄپیہِ آسہِ، امہِ کھۄتہٕ زیادٕ آسہِ، ییٚمِس یُس خۄدایَن یٲری آسہِ کٔرمٕژ، یہِ چھُ رٕتٮ۪ن رٕتٮ۪ن مقاماتن پٮ۪ٹھ یِوان خرٕچ کرنہٕ۔ اللہ تعالیٰ کریو امہِ کہِ برکتہٕ تُہنٛدِس تہٕ میٲنِس نارس گُلزار۔ امہِ پتہٕ فرمووُکھ أتھۍ حدیث مبارکس اندر نبی کریم صلی اللہ علیہ وآلہ وسلم فرمووُکھ، ییٚلہِ یہِ انسان چھُ ماہ رمضان چٮ۪ن رٲژن اندر اکھ اکھ سجدٕ کران اللہ تعالیٰ سٕنٛدِ بارگاہ اندر، أمِس انسانس چھُ اللہ تعالیٰ نامۂ اعمالس 1500-1500 نیکی لیکھان۔ اور دوٚیِم فرمووُکھ، ییٚتہِ چھُ اسہِ کانٛہہ ہمساے یا محلس منٛز یا کالنی منٛز یا سوسائٹی منٛز کانٛہہ مکان بناوان، پتہٕ اگر یِہوٚے مکان زٔمیٖن کنالس دۄن کنالن پٮ۪ٹھ آسہِ، اتھ چھِ آسان دۄیہِ طرفہٕ اینٹری، اتھ چھِ آسان ترٛیٚیو طرفو اینٹری۔ گر گر چھِ کتھ گژھان، ہے مکان سُہ بنوو فلٲنۍ، ہے تعمیٖر سُہ بنوو فلٲنۍ، ہے ڈیزائن سُہ بنوو فلٲنۍ، ہے کٲم کار مکانس سُہ کوٚر فلٲنۍ۔ گر گر چھِ کتھ گژھان، سٲری چھِ آسان ونان، دۄیو طرفو چھِ اتھ مکانس اینٹری۔ مگر کائناتُک نبی صلی اللہ علیہ وآلہ وسلم فرماوان، یُس ماہ رمضان المبارکس اندر چھُ سجدٕ کران اللہ تعالیٰ سٕنٛدِ بارگاہ منٛز، أہنٛدِ خٲطرٕ چھُ جنتس منٛز یِوان سُرخ یاقوتن ہُنٛد مکان، محلہٕ خانہٕ بناونہٕ۔ اتھ مکانس چھِ 60,000 دروازٕ۔ یِمے دروازٕ چھِ سۄنہٕ سٕنٛدۍ، یِمے دروازٕ چھِ سُرخ یاقوتٕکۍ۔ یہِ چھُ تٔمِس انعام ییٚمہِ ماہ رمضانس قدر کٔر۔ یہِ چھُ تٔمِس مقام تہٕ مرتبہٕ ییٚمہِ ماہ رمضان پرٛزنوو۔ اور سۭتۍ فرمووُکھ پتہٕ ییٚلہِ ماہ رمضان المبارک چھُ تشریف انان، وۄنۍ چھُ یہِ خۄداے سُنٛد بندٕ تہٕ نبی سُنٛد اُمتی کران روزٕ تھاونُک اہتمام، سحری کھٮ۪نُک اہتمام، افطار کرنُک اہتمام۔ یہِ چھُ ماہ رمضان المبارکس قدر کران۔ أمِس چھُ اللہ تعالیٰ گۄڈنِکی دۄہ پٮ۪ٹھ لاگان گۄنہن مغفرت کرُن۔ ماہ رمضان کِس ٲخری دۄہس تام چھُ آسان اللہ تعالیٰ أہنٛدٮ۪ن گۄنہن قلمِ عفو ڈالان۔ اور یُتُے یوت فرمووُکھ نہٕ کینٛہہ، أمِس روزدر سٕنٛدِ خٲطرٕ صبح شام آسان 70,000 ملائک اللہ تعالیٰ ہس مغفرتُک زارٕ پارٕ کران۔ ماہ رمضان کہِ محبت ؤنِو بڑِ بڑِ سبحان اللہ۔ ژٕ آسان کٲم کران، ژٕ آسان دُکاندٲری کران، مُلٲزِم بوے آسان مُلازمت کران، تٲجِر بوے آسان تجارت کران، موزوٗر پیش بوے آسان موزوٗرۍ دۄہ کران، مگر روزدٔری ہُنٛد تہِ اہتمام کران۔ طالب علم آسان سکوٗل گوٚمُت، طالب علم آسان کالج گوٚمُت، ہر کانٛہہ انسان آسان زندگی ہٕنٛدِس یتھ لنگرس منٛز محو، زندگی ہٕنٛدِس دوڑ دھوپس منٛز محو، مگر ژٕ دُنیاہُک کار کران روزدر ٲسِتھ، چانہِ میانہِ بدل اللہ تعالیٰ سٕنٛدۍ 70,000 ملائک رب العالمینس مغفرتُک زارٕ پارٕ کران۔ اور یُتُے یوت فرمووُکھ نہٕ کینٛہہ، ییٚلہِ پتہٕ یہِ روزدر چھُ اللہ تعالیٰ سٕنٛزِ بارگاہہِ کُن یِوان، پتہٕ چھُ یہِ نمازن ہُنٛد اہتمام کران، پتہٕ چھُ یہِ فرٲیضن ہُنٛد اہتمام کران، پتہٕ چھُ یہِ واجباتن ہُنٛد اہتمام کران، پتہٕ چھُ یہِ نوافلن ہُنٛد اہتمام کران، پتہٕ چھُ یہِ نمازِ چاشُک اہتمام کران، نمازِ اشراقُک اہتمام کران، تحیت الوضوٗک اہتمام کران، تحیت المسجدُک اہتمام کران، صلاة الاوابینُک اہتمام کران، دیگر نوافلن ہُنٛد اہتمام کران۔ پتہٕ ییٚلہِ یِہوٚے چھُ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز سجدٕ کران اور سجدس بدل چھُ اللہ تعالیٰ أہنٛدِ خٲطرٕ جنتس منٛز اکھ اکھ کُل ووان، تتھ کُلِس آسہِ ہجوم تیوٗتاہ، تمہِ کِس سایس تل ہیٚکہِ گُرۍ سوار 500 ؤرین سفر طے کٔرِتھ۔ اللہ، یہِ کتھ چھِ عظمت؟ بڑِ بڑِ ون، یہِ کتھ چھِ عظمت؟ یہِ حکمت چھِ ماہِ رمضان۔ یی مقصد چھُ خدایس تہِ، أسۍ دِمو فاقہٕ، سُہ کرِ سانٮ۪ن گۄنہن مغفرت۔ أسۍ کرو ماہِ رمضانُک اہتمام، ماہِ رمضانس کرو أسۍ محبت، ماہِ رمضانس کرو أسۍ قدر، ماہِ رمضانس برو أسۍ لول۔ امہِ کہِ بدل کرِ اللہ تعالیٰ سانٮ۪ن کٔرمٕتٮ۪ن گۄنہن مغفرت۔ وۄنۍ گژھِ تۄہہِ سوال کھڑا، ہے، جنتس منٛز اسہِ کتھ کہِ تِم کُلۍ؟ اگر اسہِ جنتس منٛز محل خان دِن، کُلٮ۪ن کیٛاہ چھُ کرُن؟ اسہِ کتھ چھِ یِم کُلۍ ضروٗرت تتھ جنتس منٛز؟ اتھ چھُ معنی چھُ حدیث آسان ظٲہِر، حدیثس چھُ آسان باطن تہِ۔ پٲٹھۍ قرآنس چھُ ظٲہری معنی تہٕ باطن۔ یِتھے پٲٹھۍ چھُ حدیثس تہِ آسان سُہ معنی یتھ ژٔکِس تل أسۍ عام لُکھ ہٮ۪کو نہٕ توٚتام وٲتِتھ کینٛہہ، یوٚتام نہٕ اتھ محدثین چھِ وضاحت کران۔ اتھ چھُ یِتھ پٲٹھۍ معنی، یُس جنتس منٛز کُل یی وونہٕ، یا تہٕ بنہِ یہِ جنت تٔمِس انسان سُنٛد جٲگیٖر، یپٲرۍ یپٲرۍ یِم کُلۍ یِن وونہٕ۔ یہِ بنہِ کٲشِر پٲٹھۍ أہنٛز ملکیت تتہِ، أہنٛدیو عملو سۭتۍ یِم کُلۍ یِن جنتس لاگنہٕ، سُہ بنہِ چون تہٕ میون ملکیت پگاہ۔ دوٚیِم معنی، یُس یہِ کُل یی اتہِ لاگنہٕ، یہِ کرِ ذکرِ خدا برابر تا صبحِ قیامت۔ تِمن سارنٕے ذکرن ہُنٛد، اذکارن ہُنٛد ثواب یِیہِ تٔمِس نامۂ اعمالس لیکھنہٕ، یِہنٛدِ عملہِ ہٕنٛدِ برکت یہِ کُل اوس آمُت تتہِ لاگنہٕ۔ وٕچھ، مقصد کیٛاہ چھُ خدایس؟ مقصد چھُ یی کہِ کُنہِ پٲٹھۍ گوٚژھ یہِ گۄناہ گار بندٕ میانہِ قۄدرتٕچ رز پننہِ گردنہِ منٛز نٲلۍ تراوُن۔ بہٕ کرٕ ہا أمِس مغفرت، یہِ نہٕ گوٚژھُم نہٕ پگاہ تاونس لگُن، کیازِ بندٕ چھُنہ خداے سُنٛدُے۔ ٲخٕر ژےٚ زن گوٚوُے خدا مٔشِتھ، اہن تٔمِس ما گوٚکھ مٔشِتھ؟ ژےٚ تہٕ مےٚ زن نہٕ روٗد یاد الا ماشاء اللہ، مگر تٔمِس ما گژھو أسۍ مٔشِتھ؟ أسۍ چھِنہ بندٕ تُہنٛدی۔ سُہ چھُ دپان، میون بندٕ گوٚژھ نہٕ پگاہ مُصیبتس لگُن، أمِس گوٚژھ پگاہ تور کیُتھ روزُن زادِ راہ، أمِس گوٚژھ سامانہ روزُن تور کیُتھ۔ یی ووٚن پتہٕ حضرت شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ۔ فرمووُکھ، رو ترٛوو اسہِ نِش ماہِ رمضانی، حسن و زٲنِم لیاقت۔ آیو شہر المبارک وانی خریدارن سودا ہیٚتھ۔ کینژو زیٖنۍ خرمن، کینژن دٲنی، حسن و زٲنِم لیاقت۔ شیخ العالم رحمت اللہ علیہ فرماوان، اکثر چھُ ماہ رمضان یِوان 29۔ 30 چھُ یہِ کُنہِ ساتہٕ یِوان، نتہٕ چھُ یِوان 29۔ تہٕ رمضان نمٲز چھِ زور آسان کٔرِتھ، 28مِس پٮ۪ٹھٕے ہیٚیہِ نہ اجازت۔ اگر چلکھ راتٕکۍ پٲٹھۍ، اوترٕکۍ پٲٹھۍ، مےٚ چھُ باسان 25مہِ پٮ۪ٹھ ما لگہِ لڑٲے، کٔژِم انہُن۔ اگر انسانن تام آسہِ، 25مہِ پٮ۪ٹھے لاگن وۄنۍ لڑٲے، کٔژِم انہُن، کوٚت ووت یہِ انسان؟ علمدار فرمان، ہتا بے عقل انسانا، یہِ حض چھُ خدایس آسان منگان، دپان چھُس، پروردگارا، بہٕ گٔیاس چانٮ۪ن بندن نِش پوٚژھ بٔنِتھ، تِمن تٔج نہٕ پٔژھِس قدرٕے کرٕنۍ، مےٚ ترٛاو اکھ دۄہ برونٛٹھٕے یَلہٕ۔ ژٕ آسان خوشی مناوان، ہے، مےٚ تھوو نانہٕ کباب تیار، پگاہ چھِ عیٖد، یہِ آو 29۔ یہِ حض چھُ آسان ماہِ رمضان دپان، یِم چھِیی نہٕ مہمان نواز، یِمن تٔج نہٕ میٲنۍ قدرٕے کرٕنۍ، یِمن تٔج نہٕ چشم بچاوٕنۍ، یِمن تٔگۍ نہٕ کن بچاوٕنۍ، یِمن تٔج نہٕ زٮ۪وٕ بچاونہِ، یِمن تٔگۍ نہٕ اتھٕ کھۄر بچاوٕنۍ۔ خدایا، بہٕ چھُسے منگان، مےٚ ترٛاو 29مِسٕے پٮ۪ٹھ یَلہٕ۔ یورٕ چھِ آسان لُکھ خوشی مناوان، ہے، ماہِ رمضان آو 29، پگاہ چھِ عیٖد۔ ماہِ رمضان دپان، بٕے گوس امہِ مصیبت تل آزاد۔ کیازِ اسہِ وُچھ مارکیٹن اندر مسلمان ہوٹل وول پردٕ ہن ترٲوِتھ نیبٕرۍ کِنۍ ہوٹلس، أنٛدٕرۍ کِنۍ چھِ نوجوان آسان ببانگہِ دۄہل کھٮ۪وان تہٕ چٮ۪وان۔ تِم نوجوان یِم ہاپتس پوشن پانٛژن پانٛژن شٮ۪ن شٮ۪ن دۄہن غذا بدل۔ ونہِ نا ماہِ رمضان ہے بہٕ ژلہٕ۔ ییٚلہِ چٲنۍ کوٗر أکِس غٲر مردس سۭتۍ ٲس پارکن پھیران ماہِ رمضانس منٛز، ماہِ رمضان منگہِ نا خدایس ہے مےٚ ترٛاو یَلہٕ۔ ہاں؟ ییٚلہِ ژٕ آسکھ بائی پاسس سفر کران، سگریٹ آسی اتھس کٮ۪تھ، ژےٚ چھے پاے اورٕ چھنہٕ کٲنٛسی پاے۔ ماہِ رمضان منگہِ نا خدایس، پروردگارا، یہِ چھُ اوٚر دوٚر نوجوان، مےٚ کیٛاہ تقصیٖر کھوٚت، مےٚ ترٛاو یَلہٕ۔ یِمے حرکات سکنات وٕچھِتھ چھُ ماہِ رمضان آسان خدایس زارٕ پارٕ کران، اور روٗدی نہٕ مےٚ قدردان، اور روٗدۍ نہٕ مےٚ قدر کرن وٲلی، اور روٗدۍ نہٕ مےٚ محبت کرن وٲلی، اور روٗدۍ نہٕ مےٚ سۭتۍ شفقت ورتاون وٲلی۔ پروردگارا، وۄنۍ چھسے بہٕ منگان اکھ دۄہ ترٛاوُم برونٛٹھٕے یَلہٕ۔ مگر علمدار فرماوان، دپان، کینٛژو زیٖنۍ کھٔرمن، زمیٖندار پیش چھِ ییٚتہِ واریاہ، دپان، کینٛژو زیٖنۍ کھٔرمن۔ کھٔرمن چھُوا پتہ کتھ چھِ ونان؟ ییٚلہِ زمیٖندار چھُ ہردٕ دانہِ وٹان، پتہٕ چھُ بناوان سُہ دانٮ۪س گوٚنۍ۔ اڑٮ۪ن جاین چھِ اتھ ونان دان گوٚن، اڑٮ۪ن جاین چھِس ونان دان گوٚنۍ۔ پتہٕ ییٚلہِ یہِ زمیٖندار چھُ دانہِ چھۄمبان، تۄہہِ منٛز چھا سُہ کانٛہہ یُس یِم دان پھٔلۍ ہیٚکہِ گٔنٛزرٲیِتھ؟ علمدار فرماوان، یِتھے پٲٹھۍ نی اڑیو نیکی کمٲے۔ یِمن توٚگ، تِمو نی یِتھے پٲٹھۍ۔ مان ژٕ، یِتھ پٲٹھۍ نہٕ أسۍ زٔمیٖنس دۄن ترٛکن، ژۄن ترٛکن ہُنٛد دانہِ پتہٕ چھۄمبِتھ گٔنٛزرٲیِتھ ہٮ۪کو، فرماوان، یِتھے پٲٹھۍ کینٛژو زیٖنۍ کھٔرمن، گۄنٮ۪ن ہٕنٛز گۄنہِ زینکھ۔ کینٛژن نہٕ دٲنی۔ کینٛہہ ٲسۍ ماہِ شعبانس منٛز تہِ تِتھی، ماہِ رمضانس منٛز تہِ تِتھی، ماہِ شوالس منٛز تہِ تِتھی۔ کیازِ؟ حسن و زٲنِن لیاقت، تِمن تٔج نہٕ ماہِ رمضانس قدرٕے کرٕنۍ۔ أڑۍ ٲسۍ فرشہِ خاکس پٮ۪ٹھ پیٚمٕتۍ، تِم تُلۍ ماہِ رمضانن تھوٚد۔ گۄناہ گارا اوس کانٛہہ، تٔمِس گوٚو عفو، سُہ ووٚتھ نا تھوٚد۔ ہے، کتھ کٔرِو سا۔ کٲنٛسہِ اوس مغفرت پٔتمٮ۪ن 11 رٮ۪تن لٹکِتھ، از کوٚرنس اللہ تعالیٰ ہن روزدٔری ہٕنٛدۍ برکت مغفرت، ہے سُہ گوٚو نا آباد۔ کٲنٛسہِ گٔے تلاوت قبوٗل، کٲنٛسہِ گٔے تراویح قبوٗل، کٲنٛسہِ گوٚو قیامِ رمضان قبوٗل، کٲنٛسہِ گٔے نوافل قبوٗل، کٲنٛسہِ گوٚو صدقہٕ قبوٗل، کٲنٛسہِ گوٚو خیرات قبوٗل، کٲنٛسہِ گٔے صدقات قبوٗل، کٲنٛسہِ گٔے زکوٰۃ قبوٗل، کٲنٛسہِ گٔے سخاوت قبوٗل، کٲنٛسہِ گٔے تلاوت قبوٗل، کٲنٛسہِ گوٚو مسجد اژُن قبوٗل، کٲنٛسہِ گٔے نوافل پرٕنۍ قبوٗل۔ ییٚلہِ أمِس قبوٗلیتُک جامہٕ وول پروردگارن، آبادٕے گوٚوا کِنہٕ کِہیٖنۍ نہٕ؟ اللہ، امچی عظمت بیان کٔر رسول کریم صلی اللہ علیہ وآلہ وسلمو أکِس حدیث پاکس اندر۔ حدیث پاک چھُ الترغیب و ترہیبس اندر۔ حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ چھُ روایت کران کہ فرمو رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، ماہ رمضان کہِ حوالہٕ آیہِ میٲنِس امتس پانٛژھ چیٖز، پانٛژھ انعام عطا کرنہٕ۔ یِم پانٛژھ انعام نہٕ مےٚ ورٲے بیٚیہِ کٲنٛسہِ پیغمبر سٕنٛدِس امتس ٲسۍ آمٕتۍ دِنہٕ۔ کٔژ انعام؟ کمہِ کہِ برکت؟ ماہ رمضان کہِ برکت۔ یِہوٚے چھُ اتھ فضیلت، یِہوٚے چھُ اتھ بجر، یِہوٚے چھُ اتھ تھزر۔ امہِ پتہٕ کوٚرُکھ بیان۔ گۄڈٕنیُکُے چیٖز فرمووُکھ، ییٚلہِ ماہ رمضانٕچ گۄڈٕنِچی راتھ یِوان، اللہ تعالیٰ چھُ پننہِ قۄدرت مُطابق پننٮ۪ن تمام بندن امت محمدیہ صلی اللہ علیہ وآلہ وسلمس نظرِ رحمت تراوان، مگر یِمن یِمن یہِ نظرِ رحمت چھُ پٮ۪وان، تِمن دِیہِ نہٕ پروردگار ہرگز تہِ پنُن عذاب۔ ماہ رمضان کہِ محبتہٕ ؤنِو بڑِ بڑِ۔ یِم اتھ نظرِ رحمتس منٛز آیہِ، تِم بچے عذاب نِش۔ یِمن یہِ نظرِ رحمت پیوٚو، تِم گٔے آزاد امہِ عذاب نِش۔ یِم اتھ نظرِ ہٕنٛدِس دٲیرس منٛز آیہِ، تِمن میول امہِ عذاب نِش چھُٹکارٕ۔ أسۍ کرو دعا، دپوس، بے نیاز خدایہِ، یِم اتھ نظرِ منٛز آیہِ، تِم تھاوُکھ ثٲبت قدم۔ یِم نہٕ آیہِ اسہِ گۄناہ گارن ہی، پروردگارا، ماہ رمضان کُے چھُے پاس، اسہِ تہِ ول اتھ نظرِ رحمتس منٛز۔ یہِ جماعت ولُن اتھ نظرِ رحمت، یِمن یِمن تام یہِ پیغام واتان، تِم ولُکھ اتھ نظرِ رحمتس اندر۔ فرمووُکھ، اللہ تعالیٰ چھُ گۄڈٕنِچی رٲژ پننٮ۪ن بندن تراوان رحمتٕچ نظر۔ اکھ انعام، اکھ خصوصیت۔ دوٚیِم چیٖز فرمووُکھ، ییٚلہِ شام چھُ واتان أمِس روزدرس، مِشیٖن چھِ آسان خٲلی چلان، اوزارن چھُ وۄتھان مُشُک، پتہٕ چھُ یِہوٚے بدبوے کھسان ٲسہٕ کِنۍ، پتہٕ یِہوٚے زر پھکھ کھسان ٲسہٕ کِنۍ۔ اگر دوستن دۄن ترٛٮ۪ن نِش آسٮ۪کھ بِہِتھ، ازماوُن گژھِ، اگر نہٕ ؤنِتھ ہٮ۪کنَے، مگر کلہٕ آسن دٔچھُن کھووُر پھِران، چونٛٹھ آسن ہورٕ یورٕ پھِران، کیازِ چون یہِ زر پھکھ چھُکھ نہٕ گژھان برداشت۔ گرٕ واجِنۍ دپی مسواک کٔرۍ زِ ہے، بچہِ دپنے ٲس چھٔلۍ زِ ہے، مٲلِس نزدیٖکھے آسٮ۪کھ دپیس برش کٔرۍ زِ ہے۔ یِتھے پٲٹھۍ یہِ عالم پامہٕ دِوان اتھ پٮ۪ٹھ، تانہٕ دِوان اتھ پٮ۪ٹھ، مگر نبی فرماوان، ییٚلہِ یِہوٚے روزدر سٕنٛز بدبوے چھِ، ییٚلہِ روزدر سُنٛد یہِ زر پھکھ چھُ خدایس برونٛہہ کُن واتان، رۄب دپان، مےٚ نا چھنہٕ دُنیاہس منٛز تیٖژ کٕہٕنۍ تہِ عطر پسند، ییٖژاہ مےٚ أمِس روزدر سٕنٛز یہِ بدبویی چھِ پسند۔ اللہ۔ کیازِ أمِس نا چھُم نہٕ یہِ زر پھکھ پانہٕ کھسان کینٛہہ، أمۍ نا چھُم نہٕ امہِ خٲطرٕ دوا کھیوٚمُت کینٛہہ، أمۍ نا چھُم نہٕ امہِ خٲطرٕ ٲس چھلُن ترٛوومُت کینٛہہ، أمۍ نا چھُنہٕ امہِ خٲطرٕ کانٛہہ دوا اپنومُت کینٛہہ۔ یہِ حظ چھُ أمِس پانے کھسان فاقہٕ دِوان دِوان، یِم فاقہٕ یہِ دِوان چھُ از رضایہِ ذاتِ پاکہِ حضرتِ۔ کٔژ سا انعام گٔے؟ ترٛیٚیِم انعام فرمو نبی کریم صلی اللہ علیہ وآلہ وسلم، فرموکھ یہِ اللہ تعالیٰ سٕنٛدۍ بندٕ، سٲنۍ امتی، یِم روزدر چھِ آسان ماہِ رمضانس، یِہنٛدِ خٲطرٕ چھِ آسان راتس تہٕ دۄہس اللہ تعالیٰ ہس ملائک مغفرتُک زارٕ پارٕ کران۔ اتی آسان ملک ونان، فلٲنۍ چھُ روزدر، پروردگارو، بہٕ چھسے منگان تہنٛدِ خٲطرٕ مغفرت۔ بیاکھ فرشتہٕ آسان بیٚیہِ طرفہٕ ونان، خدایو، فلٲنۍ چھُ روزدر، بہٕ چھسے تہنٛدِ خٲطرٕ مغفرت منگان۔ ژٕ آسان شۄنٛگِتھ، ژٕ آسان آرامس منٛز، ژٕ آسان عبادتس منٛز، ژٕ آسان کٲم کار کران، مگر ماہِ رمضانُک بجر، ماہِ رمضانُک تھزر، ماہِ رمضانٕچ حکمت، ماہِ رمضانُک مقصد چانٮ۪ن تہٕ میانٮ۪ن گۄناہن ہٕنٛدِ خٲطرٕ چھِ آسان اللہ تعالیٰ سٕنٛدۍ فرشتہٕ خدایس مغفرتُک زارٕ پارٕ کران۔ کۭژاہ انعام گٔے؟ ژوٗرِم انعام فرمووُکھ، اللہ تعالیٰ چھُ ملکن حکم دِوان، اے میانیو ملکو، جنتس کٔرِو میک اپ، اے میانیو ملکو، جنت سجٲیِو، اے میانیو ملکو، جنت پٲرٲیِو، اے میانیو ملکو، جنتس کٔرِو زیب و زینت۔ بے نیاز خدایہِ، زیب و زینت کیازِ چھُس کرُن؟ اورٕ یِوان جواب، اے میانیو ملکو، میٲنۍ بندٕ چھِنا از ماہِ رمضانس منٛز محنت کران؟ یُس نا راتھ اوسُم فجرس ہٮ۪کان تھوٚدُے ؤتھِتھ، سُہ حض چھُ آسان 3:30 پٮ۪ٹھے از بیدار۔ یُس نا راتھ اوس ہٮ۪کان بستر منٛزے نیٖرِتھ، از حض چھُ سُہ راتۍ راتس ژورِ لٹہِ گرِ نظر دِوان۔ یُس نا راتھ تام اوس بستر منٛز ہٮ۪کان نیٖرِتھ، از حض چھُ سُہ راتس آسان تارک گٔنٛزراوان، کر واتہِ سحری ہُنٛد وقت، کر واتہِ تہجدُک وقت، یا چھُ نِندٕر کران قربان، یا چھُ آرام کران قربان۔ کالچن نا اوس یہِ آسان گہے گہے، خۄفتن بانگ ٲسٕکھ آسان پٔرمٕژ، یہِ اوس آسان در بستر، مگر از حض چھِ أمِس رٲژ ہٕنٛز 10 بجان مسجدِ منٛزے، از حض چھِ أمِس رٲژ ہٕنٛز 10:30 بجان مسجدِ منٛزے، از حض چھُ اورے لوٗر ڈٔکھرٲے ڈٔکھرٲے یہِ ژیٖرۍ یِوان، از حض چھُ اورٕ دیوارن تھپھ کٔرۍ کٔرۍ ژیٖرۍ گرٕ واتان، از حض چھُ لورِ ڈٔکھرٲے ڈٔکھرٲے مسجد نیران۔ میانیو ملکو، یہِ چھُنہٕ سختی برداشت کران، یہِ روزِ اتہِ سختی برداشت کران۔ بہٕ ہا تھاوس جنت شیٖرِتھ تہٕ پوٗرِتھ، سُہ گژھٮ۪م اورٕ یُن، تٔمِس گژھٮ۪م نہٕ جنتس منٛز اژان اژان تکلیفٕے محسوٗس گژھُن۔ کۭژاہ انعام گٔے؟ پوٗنٛژِم انعام کوٚر بیان رسول کریم صلی اللہ علیہ وآلہ وسلم۔ فرمووُکھ، ییٚلہِ ماہِ رمضانٕچ ٲخری راتھ چھِ یِوان، اعلان چھُ گژھان بدربارِ ذاتِ پاکِ حضرتِ رب العالمین چھُ ملکن ونان، اے میانیو ملکو، از گٔے ماہِ رمضانٕچ ٲخری راتھ، اتھ منٛز ٲسِم یِم اہتمام کران نمازن ہُنٛد، اتھ منٛز ٲسِم یِم اہتمام کران تلاوتُک، اتھ منٛز ٲسِم اہتمام یِم کران ذکرن ہُنٛد، اتھ منٛز ٲسِم یِم اہتمام کران نوافلن ہُنٛد۔ یِم ٲسۍ ماہِ رمضان المبارکس محنت کران، یِم ٲسۍ اتھ منٛز موزوٗرۍ کران، یِم ٲسۍ مشقت برداشت کران۔ مگر میانیو ملکو، تُہۍ ؤنِو، ییٚلہِ کانٛہہ موزوٗر آسہِ، أمِس کیٛاہ چھُ پتہٕ میلان؟ بے نیاز تس حض مٲلِک اُجرت دِوان۔ فرمووُکھ، بس سٲنۍ اُجرت گٔے یِمن سارنٕے روزدرن کوٚر اللہ تعالیٰ ہن امی ساتہٕ کٔرمٕتٮ۪ن گۄناہن مغفرت۔ اسہِ زٲنِتھ گۄناہ سٮ۪ٹھاہ کٔرِتھ، مغفرت از بنن خدا بوزِن۔ اللہ صلی علیک یا رسول اللہ۔ ساتو منٛز آسہِ نا یہِ ساتہِ، یہِ منٛگو تی بنن خدا بوزِن۔ الہ۔ اللہ۔ آہ و زٲری کرو سمیٖس، وَن سا عرضین پھیُر لگن خۄد بوزِن۔ اللہ صلی علیک یا رسول اللہ۔ پروردگارا، یہِ سٲنۍ منٛگہٕ منٛگ کرٕنۍ کر قبوٗل۔ اے رب العالمیٖن، اسہِ تھاوُن مہربان ماہِ رمضان۔ یا اللہ، اسہِ تھاوُن مہربان ماہِ رمضان۔ اسہِ کر ییٚمہِ کٮ۪ن فیوضاتن وۄمیدوار۔ یا اللہ، ییٚمہِ کِس رحم و کرمس وۄمیدوار۔ اے رۄبا، از سوز دٲدۍ لدن دادٮ۪ن دوا۔ از مرض دار